السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس شاکِنٛگ ویٖڈیوَس مُتعلِق کَتھ، یُس زَن وٕنکیٚس برونٛٹھ کُن چھُ آمُت۔ دوستو، اَتھ منٛز وٕچھِو تُہۍ، ماہِ رمضانَس منٛز تہِ چھِ لُکھ کَران سڑکَن پٮ۪ٹھ ڈرٛگٕز۔ دوستو، یہِ چھِ اَکھ شاکِنٛگ ویٖڈیو۔ گۄڈٕ ترٛٲیِو تُہۍ اَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، یِم چھِ ٲسمٕتۍ لایِو اَتہِ ڈرٛگ اِنجَکشَن کَران۔ تَمہِ پَتہٕ چھِ اَکھ نفر یِمَن اَتٮ۪س ویٖڈیو تُلان، یِمَن چھِ پٮ۪وان تٔمِس پٮ۪ٹھ نظر تہٕ یِم چھِ ژَلان۔ دوستو، تُہۍ سوٗنٛچِو پانَے کہِ یَتھ ماہِ مُبارکَس منٛز چھِ سانہِ کٔشیٖرِ منٛز یِتھۍ تہِ واقعہ پیش یِوان۔ تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ اَتھ پٮ۪ٹھ یِیہِ ایٚکشَن نِنہٕ۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔